اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Government SSA primary school, لون محلہ کُنیل، زون ماور، جماعت دوٚیِم، مضموٗن کٲشُر، عنوان چھُ گرٛنٛد۔ آز چھُ 28 اگست 2020۔ سبق گرٛنٛد چھُ تُہنٛدِس کِتابہِ ہٕنٛدِس صفحہ نمبر 35 پٮ۪ٹھ۔ تۄہہِ چھُو پتہ، اَسہِ پٔر یہِ گرٛنٛد راتھ 13 تام۔ بہٕ پاوٕ تۄہہِ ژٮ۪تَس زِ یَتھ گرٛنٛد یُس زَن یَتَتھ دِتھ چھِ، یہِ چھِ کٲشِرۍ پٲٹھۍ تہِ تہٕ یہِ چھِ اُردو پٲٹھۍ تہِ۔ اگر تۄہہِ یاد آسہِ، اُردو کِتابہِ منٛز کانٛہہ تہِ سوال چھُ آسان، اگر سوال نمبر 2، 3، 4، 5 یا یِمو منٛز کانٛہہ تہِ سوال نمبر آسہِ، سُہ چھُ أتھی گِنتی منٛز آسان۔ یہِ گٔے اُردو گِنتی پٮ۪ٹھ کَنۍ تہٕ بۄنہٕ کَنۍ چھِ کٲشِر گِنتی۔ 13 تام چھُ پوٚرمُت اَسہِ۔ یہِ أسۍ عام طور پَران چھِ، یِتھ پٲٹھۍ أسۍ کٲشِر پٲٹھۍ پَران چھِ، کُنہِ کُنہِ جایہِ وٕچھِو تُہۍ، کٲشرِس منٛز چھِ بیٚیہِ کینٛہہ یا بیٚیہِ کُنہِ انداز پَران۔ لہذا تھٲیِو تُہۍ غورٕ سان کِتابہِ کُن نظر تہٕ بوٗزِو بہٕ کیٛاہ چھُس پَران۔ 31، 32، 33، 34، 35، 36، 37، 38، 39، 40، 41، 42، 43، 44، 45، 46، 47، 48، 49، 50، 51، 52، 53، 54، 55، 56، 57، 58، 59، 60، 61، 62، 63، 64، 65، 66، 67، 68، 69، 70۔ 70 تام تھٲیِو تُہۍ خیال، اَسہِ پوٚر آز 70 تام۔ بیٚیہِ پَرٕ بہٕ دُبارٕ۔ 31، 32، 33، 34، 35، 36، 37، 38، 39، 40، 41، 42، 43، 44، 45، 46، 47، 48۔ سۭتۍ سۭتۍ تھٲیِو تُہۍ خیال، ییٚتٮ۪تھ وٕچھو أسۍ بیٚیہِ 31 اُردو پٲٹھۍ کِتھ پٲٹھۍ چھِ 31 لیکھان، 32، 33، باقٕے باقٕے وٕچھِو تُہۍ، یا 45 کِتھ پٲٹھۍ لیکھان، 46، 47، 48۔ یہِ چھُ سۭتۍ سۭتۍ تھاوُن خیال، اَمہِ سۭتۍ میلہِ تۄہہِ اکھ گایڈنس کہِ أسۍ کِتھ پٲٹھۍ چھِ لیکھان اُردوَس منٛز گِنتی تہٕ کٲشرِس منٛز کِتھ پٲٹھۍ چھِ أسۍ لیکھان۔ دۄنوَیَن ہُنٛد چھُ تھاوُن خیال۔ پَتہٕ چھِ بیٚکِس پیجَس پٮ۪ٹھ، پیج نمبر 36 پٮ۪ٹھ، 49، 50، 51، 52، 53، 54، 55، 56۔ یہِ وٕچھِو تُہۍ ییٚتٮ۪ن کِتھ پٲٹھۍ لیکھان چھِ 49 اُردوَس منٛز، 50، 51، 52، 53، 54، 55، 56، 57، 58، 59، 60، 61، 62، 63، 64، 65، 66، یہِ 66، 66، 67، 68، 69، 70۔ یہِ چھُ 65 کِتھ پٲٹھۍ اُردوَس منٛز، 65، 66، یَتھ چھِ تھوڑا فرق گژھان۔ ییٚلہِ أسۍ لیکھان چھِ اُردو پٲٹھۍ 22، 22 چھِ آسان، اگر تُہۍ یَتَتھ نظر تھٲیِو، یِتھ پٲٹھۍ لیکھان چھِ أسۍ 22، یہِ گوٚو 22، یِتھ پٲٹھۍ لیکھان چھِ أسۍ 66۔ چھُ باسان ژور ژور، مگر چھِ یہِ شےٚ شےٚ۔ یہِ چھِ 66۔ گژھان چھِ اینڈ یَتَتھ أزیُک سبق 70۔ وۄنۍ چھُ تۄہہِ گرِ اَصٕل پٲٹھۍ یہِ بیٚیہِ اَتھ ٹرٛاے دِنۍ پَرنَس، دۄیہِ ترٛیٚیہِ پھِرِ پَرُن، پانَے ذہن نِشیٖن کرنٕچ کوٗشِش کَرٕنۍ، یِمَن منٛز فرق کرنٕچ کوٗشِش کَرٕنۍ۔ یہِ گِنتی تہِ، اور 1 2 اگر تُہۍ لیکھِو، گۄڈٕ لیکھِو تُہۍ 1 2 3، لیکھِو تُہۍ ہنڈرڈس تام۔ پَتہٕ لیکھِو تُہۍ یہِ تہِ اُردو پٲٹھۍ تہِ، 1 2 3 یا 1 2 3 4 5، لیکھِو 100س تام۔ پَتہٕ لیکھِو کٲشِر پٲٹھۍ تہِ یَتھ لیکھِتھ پٲٹھۍ، یِتھ پٲٹھۍ لیکھِتھ، یہِ تہِ لیکھِو 100س تام۔ ییٚمہِ ساتہٕ تُہۍ ٹرٛاے روٗزِو کران، اِنشاء اللہ تعالیٰ اکھ وقت واتہِ، تُہۍ ہیٚکِو ترٛٮ۪نوَے طریٖقَن منٛز یا اِنٛگلِش پٲٹھۍ ONE 1 TWO 2، یہِ تہِ ہیٚکِو تُہۍ اَصٕل پٲٹھۍ لیکھِتھ۔ زبٲنۍ ییٚمہِ ساتہٕ تۄہہِ لیکھُن پیٚیہِ، تَمہِ ساتہٕ تَگہِ تۄہہِ لیکھُن، بشرطیکہِ کہِ تۄہہِ آسہِ وقتَس پٮ۪ٹھ صحیح ٹرٛاے کٔرمٕژ۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔